ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ، اَسہِ ٲس عیٖذ ہٕنٛز چھُٹی زٕ ترٛےٚ دۄہ۔ آز پرو أسۍ کٲشرُک بیٛاکھ سبق، دٮ۪درٲنۍ۔ دَپان راز پرور گُپتہٕ سُنٛد نیٚچوٗ کھیم گُپتہٕ اوس 950 عیٖسوی منٛز کٔشیٖرِ ہُنٛد راز بنیومُت۔ دَپان یِم مورِخ تٲریٖخ دان چھِ لیکھان، یہِ ہسا اوس واریاہ دولتس تہٕ ناکار کامٮ۪ن لوٗر، بد اخلاق تہٕ بے شرم، لوٗکن اوس مَٹھِ مَٹھِ دِوان، مدار کران، بیٚیہِ یِم شرمدار ٲسۍ، خۄش اخلاق ٲسۍ، بُزرگ ٲسۍ، یزتہٕ وٲلۍ ٲسۍ، گاٹٕلۍ ٲسۍ، تِمن اوس سزا دِوان، تِمن اوس عزتہٕ والَے کران۔ تہٕ بیٚیہِ ہسا اوس یہِ پنٕنۍ اَپُز تعٲریٖف بوٗزِتھ سٮ۪ٹھاہ خۄش گژھان۔ بیٚیہِ ہسا اوس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛزن کَتھَن کَن تھاوان۔ یہِ اوس أمِس بوٚڑ عٲب، یہِ اوسُے نہٕ وٕچھان کَتھ پوٚز چھا اَپُز چھا، تہٕ اوس تِمَن کَتھَن پٮ۪ٹھ عمل کران۔ یِتھ پٲٹھۍ ییٚلہِ یہِ اَکھ أکۍ سٕنٛز کَتھ اوس بوزان تہٕ أمِس ؤژھ اَتھ پانہٕ ؤنۍ یِمَن حٲکمَن تہِ پھٔٹ کٲنٛزٕس گگر۔ کٲنٛزٕس گگر پھٹُن گوٚو لڑٲے ؤژھٕکھ پانہٕ ؤنۍ، حکوٗمت لٔج أنٛدٕرۍ أنٛدٕرۍ سۄسرٕنۍ۔ دَپان اَکہِ دۄہ ہسا گوٚو یہِ راز أکِس وُڈرٕ پٮ۪ٹھ تھزرَس أکِس شِکار کرنہِ۔ تہٕ دَپان أمِس ہسا درٛاے برٛونٛہہ کَنہِ اَکھ چٲج، یُس ٲسہٕ کَنہِ ٲس نار چھَکان۔ رازَس گوٚو یہِ وٕچھِتھ لرزٕ، یُتھُے أمۍ وٕچھ چٲج ٲسہٕ کَنہِ نار چھَکان، یہِ کھوٚژ۔ درٛایَس سٲرسٕے بدنَس، جِسمَس درٛایَس ہوٚل ہِش تہٕ موٗد۔ تَسٕنٛز حکوٗمت روٗز 8 ؤرِیَن۔ دَپان أمِس ہسا ٲس زَنان، کھیم گُپتَس ٲس زَنان آشِنۍ، گٔے زَنان دٮ۪درٲنۍ۔ دٮ۪درٲنۍ یَس رانی دٮ۪د تہِ وَننہٕ اوس یِوان، دَپان مگر عام پٲٹھۍ ہسا ٲسۍ کٲشرِس منٛز أمِس دٮ۪درٲنۍ وَنان۔ سۄ ٲس لوہر کوٹ کِس راج سنٛگراج سٕنٛز کوٗر۔ دَپان کھیم گُپتَس اوس نیٚچوٗ، یُتھُے کھیم گُپتہٕ موٗد، دٮ۪درانہِ تہٕ کھیم گُپتَس اوس نیٚچوٗ ابھیمنیو، مگر سُہ اوس نابالغ، لۄکُٹ، سُہ ہیٚکہِ ہے نہٕ حکوٗمتُک کٲم کار چلٲوِتھ کینٛہہ۔ دٮ۪درانہِ کٔر کٲم، اَمہِ مۄکھٕ ہیٚکہِ ہے نہٕ سُہ حکوٗمت چلٲوِتھ کینٛہہ۔ کھیم گُپتَس ٲس بیٛاکھ اَکھ زَنان تہِ، چندر لیکھا۔ چندر لیکھا ہُنٛد مول پھلگن ؤزیٖر اوس کھیم گُپتہٕ سُنٛد ؤزیٖر۔ تہٕ پَنٕنۍ کُرسی واریاہ کال خٲطرٕ بچاونہٕ خٲطرٕ دیُت تٔمۍ پھلگن ؤزیٖرن چندر لیکھا رازَس نیتھرِ کَنۍ۔ نیتھرٕ گوٚو خانٛدر کوٚرنَس أمِس سۭتۍ۔ دَپان دٮ۪درانہِ ہسا اوس أمۍ سُنٛد واریاہ یہِ کانہِ کیُل۔ تہٕ أمۍ سُنٛد اوسُس واریاہ ضِد، دَپان یُتھُے ہسا یہِ، أمِس اوس نہٕ یہِ نیٚچوٗ نابالغ، یہِ اوس نہٕ حکوٗمت سنٛبھالنَس لایق کینٛہہ۔ پھلگن ؤزیٖرن ہٮ۪ژ ژۄیہِ کرنہِ، یہِ لوٚگ اورٕ یورٕ مشورٕ کرنہِ، أسۍ کِتھ کٔنۍ دِمو نہٕ دٮ۪درانہِ حکوٗمت کرنہٕ کینٛہہ۔ دَپان مگر دٮ۪درانہِ ہسا کوٚر ابھیمنیو سُنٛد یہِ، تھووُن یہِ تختَس پٮ۪ٹھ، مگر سورُے کٲم کار ہسا لٔج یہِ پانَے حکوٗمتہٕ چلاونہِ۔ تٔمۍ بیٚہنوو نابالغ ابھیمنیو تختَس تہٕ پانہٕ لٔج حکوٗمتُک کٲم کار چلاونہِ۔ دٮ۪درٲنۍ ٲس دِلیر تہٕ اِنتِقام گیٖر زنان۔ شخصی راجَس دوران دوٚپُن دِلٲزی حٲکمَن ہٕنٛدِس مِزازَس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پنٛنٮ۪ن دُشمَنَن اورُک یور وَنان تہٕ تِمَن پانہٕ ؤنۍ رَتَس رِکنہِ کرناوان۔ رَتَس رِکنہِ کرناوُن کیٛاہ گوٚو؟ تِمَن پانہٕ ؤنۍ لڑٲے دِوان تُلِتھ۔ دَپان دٮ۪درٲنۍ ہسا ٲسۍ پرٛٮ۪تھ طرفہٕ دُشمَن نال ؤلِتھ۔ أمِس ٲسۍ پرٛٮ۪تھ طرفہٕ دُشمَن، کیٛازِ یُتھُے أمۍ پَنُن نابالغ نیٚچوٗ تھوٚو تختَس پٮ۪ٹھ، حکوٗمتُک کٲم کار روٚٹُن پانَس، أمِس گٔے واریاہ دُشمَن کھڑا۔ پھلگن ؤزیٖر تہِ اوسُس زاگان۔ تہٕ تَسٕنٛدۍ خانٛدارَن تہِ اوس نہٕ لوٗکَن کانٛہہ سۄچھا سۄکھا واتنومُت، یُتھ تِم دٮ۪درانہِ ہُنٛد مانہَن۔ یِتھٮ۪ن حالاتن منٛز کوٚر دٮ۪درانہِ واریاہ جِگرٕ، سٮ۪ٹھاہ بہادُری تہٕ چالٲکی ورتٲوِتھ موٗرُن فسادٮ۪ن تہٕ بُتھ پھِرِ حٲکمن کلہٕ، کوٚر أمۍ سورُے امن قانوٗن ٹھیٖک۔ پھلگن ؤزیٖر تہِ ژوٚل پرٛونٛژھ کُن۔ دٮ۪درانہِ أنۍ دُشمن ییل، تِم کٔرِن قوبوٗ تہٕ کوٚرُن امن قٲیِم۔ سرینگرس منٛز آیہِ دٔدمٕتۍ مکان نوِ سرٕ تعمیٖر کرنہٕ۔ ٹاٹھیو بچو، صُبحس چھِ اَسہِ وۄنۍ بیٚیہِ اَتھ دٮ۪درانہِ سبقس بیٚیہِ واریاہن پرٕنۍ۔ آز پرو أسۍ یِژٕے ہن، انشاءاللہ صُبحس پرو بیٚیہِ تہٕ بیٚیہِ کرو اَمِکۍ سوال جواب۔